أسۍ زخمی تہٕ مایوس چھِ آسان، اسہِ سۭتۍ چھِ کانٛہہ بربودی سپدمٕژ آسان، اسہِ چھُ نۄقصان ووتمُت آسان، اسہِ چھُ دھوکہٕ دِنہٕ آمُت آسان، یا اسہِ سۭتۍ چھُ بد سپُدمُت آسان، یہِ چھُ بڑٕ دردناک آسان۔ کۭتیاہ چھِ ییٚتٮ۪تھ یِتھ پٲٹھۍ یہِ زخمی، یِم زن ونان چھِ، "أسۍ بچہو نہٕ اگر أسۍ خۄداے سُنٛد سہارٕ آسہِ ہے نہٕ۔" بہٕ چھَس نہٕ مانان زِ یِتھۍ چھِ واریاہ گرٕ، یِم پنُن مٲضی مٔشرٲوِتھ برونٛہہ کُن چھِ پکان۔ تہٕ اوے چھِ زیادٕ تر لوٗکھ، ییٚلہِ جوان چھِ گژھان، تِمن منٛز چھِ کانٛہہ نتہٕ کانٛہہ کمزوری آسان۔ أسۍ چھِ یہِ وٕچھان زِ تِم چھِنہٕ زندگی منٛز برابر سنٛز ہٮ۪کان کٔرِتھ پننہِ زندگی منٛز پٔزۍ پٲٹھۍ۔ یِتھ کٔنۍ کٲنٛسہِ انسانس سورُے چھُ میلان تہٕ سُہ چھُ یہِ محسوٗس کران، تسُنٛد پوٗرٕ مۄل تہٕ بڑیمی چھِ تسٕنٛدۍ دٔسۍ زانٛہہ نہٕ کرمٕتۍ آمژٕ غلطیو کِنۍ۔ یہِ چھُ بڑٕ غلطی، کیازِ کہِ تُہُنٛد مۄل چھُ بڑیمی چھُ مسیحس سۭتۍ۔ کٲنٛسہِ چھِ کامہِ ہٕنٛز لت آسان۔ بہٕ تہِ ٲسٕس یِژھٕے، مےٚ اوس محسوٗس گژھان زِ مےٚ چھُنہٕ کانٛہہ تہِ مۄل، کیازِ کہِ مےٚ سۭتۍ اوس بد سپُدمُت۔ اوے ٲسٕس بہٕ واریاہ کینٛہہ پرٛاونٕچ کوٗشِش کران، تاکہِ بہٕ کرٕ ہا محسوٗس بہٕ تہِ چھَس کانٛہہ۔ پتہٕ زون مےٚ، میون مۄل تہٕ بڑیمی چھِ مسیحس منٛز۔ یہِ چھَنہٕ کانٛہہ کٲم یۄس بہٕ کران ٲسٕس نہٕ۔ کینٛہہ لوٗکھ چھِ سارنٕے نِش دوٗر روزان، کٲنٛسہِ سۭتۍ چھِنہٕ میلان جولان۔ تِم چھِ یہِ محسوٗس کران، یوٚدوَے تِم کٲنٛسہِ سۭتۍ میل جول تھاوَن نہٕ، تِم گژھن نہٕ زانٛہہ تہِ دۄکھی۔ مگر سارنٕے سۭتۍ الگ روزنٕچ دگ چھِ تَمہِ کھۄتہٕ بدتر آسان، بنسبت کہِ تِمو کتھو نِش یِہُنٛز أسۍ مُقابلہٕ چھِ کران۔ لوٗکن سۭتۍ میل جول تھاوَن وول اکھ انسان اکثر چھِ یہِ وٕچھان زِ مسلن منٛز پھسیومُت اکھ انسان چھُ بیٚین کُنہِ مسلن منٛز پھسیمتِس انسانس سۭتۍ خانٛدر کران۔ مگر خۄداے سُنٛد شُکریہ تسٕنٛدِ وعدٕ باپتھ، یُس اسہِ سارنٕے ہٕنٛدِ باپتھ چھُ تہٕ سارنٕے چھُ بدلاوان۔ بہٕ چھَس زانان، اگر تُہۍ میون پروگرام ٲسِو وٕچھان، تۄہہِ آسِوٕ میانہِ گوٲہی ہٕنٛدۍ واریاہ حصہٕ بوٗزمٕتۍ۔ مےٚ چھُنہٕ بالکل ارادٕ زِ ییٚتٮ۪تھ بِہِتھ بوزناوو تۄہہِ بہٕ پوٗرٕ کتھ۔ مگر بہٕ چھَس کینٛہَن کتھن ہُنٛد ذِکر کرُن یژھان، تس کٲنٛسہِ انسانس باپتھ یس باسان چھُ تسُنٛد مسلہٕ چھُ بوٚڑ، سُہ ہیٚکہِ نہٕ سُہ مٔشرٲوِتھ زانٛہہ تہِ۔ میٲنۍ مٲلۍ لۄکچارٕ پٮ۪ٹھٕ، ییٚلہِ بہٕ 4 ؤرِش ٲسٕس تہٕ 13 ؤرِش تام کوٚر مےٚ سۭتۍ تٔمۍ چھیڑ چھاڑ، تہٕ تَمہِ پتہٕ کوٚر تٔمۍ شروٗع مےٚ پٮ۪ٹھ جسمٲنی تعلقات بناونُک دباو، یتھ زِنا چھِ ونان۔ 13 ؤرشہِ پٮ۪ٹھ 18 ؤرشہِ تام میٲنۍ مٲلۍ کوٚر مےٚ سۭتۍ لگ بگ 200 لٹہِ زِنا، کم سے کم 200 لٹہِ۔ میون مقصد چھُنہٕ یہِ زِ تُہۍ روٗزِو یہِ بوٗزِتھ ہاے بۄنٛگہٕ، بہٕ چھَس نہٕ تُہنٛدٮ۪ن جذباتن زکھ واتناوُن یژھان، بہٕ چھَس تتھ پتہٕ خۄداے سُنٛد کرم ونان۔ سانہِ گریُک اوس خراب حال، تتہِ ٲس سٮ۪ٹھاہ مارامٲری، میون مول اوس سٮ۪ٹھاہ چال باز، سُہ اوس قوبوٗ کران۔ تہٕ میٲنۍ مٲج ٲس تتھ کھوژان، سۄ ٲس دم پھٕٹۍ روزان، یہِ اوس میانہِ خٲطرٕ بڑٕ خراب۔ مےٚ کوٚر گۄڈٕنِکِس میلن وٲلِس انسانس سۭتۍ خانٛدر، سُہ اوس بیٚیِن زنانہِ سۭتۍ پھیران۔ 22 ؤری برونٛہہ درٛاو مےٚ کینسر، مےٚ پیوٚو تتھ سۭتۍ نِپٹُن۔ تۄہہِ منٛز واریاہن ہٕنٛدۍ پٲٹھۍ ہٮ۪کہٕ بہٕ گوٲہی دِتھ زِ یِتھٮ۪ن مسلن ہٕنٛز کمی ٲس نہٕ، یِم زن نہٕ مےٚ وٕچھمٕتۍ چھِ پننہِ زندگی منٛز۔ مگر بہٕ چھَس نہٕ یژھان زِ تُہۍ دِیِو زوٚن۔ تقریباً 25 ؤری گُزرنہٕ پتہٕ تہِ چھَس بہٕ ییٚتٮ۪تھ۔ بہٕ پھنسییَس نہٕ پننِس مٲضیَس منٛز۔ بہٕ چھَس خۄداے سٕنٛز خدمت کران۔ مےٚ گٔے خانٛدر کٔرمٕتِس 43 ؤری۔ مےٚ چھِ ژور شُرۍ، 10 زُرۍ، تہٕ بہٕ چھَس سٲرسٕے دُنیاہَس منٛز رٕژ شیٚچھِ ہُنٛد پرٛچار کران۔ وۄنۍ چھَس یہِ بہٕ یژھان زِ تُہۍ زٲنِو زِ یہِ چاہے تۄہہِ سۭتۍ کینٛہہ تہِ آسہِ سپدمُت، خۄداے سُنٛد وعدٕ چھُ اَسہِ سارنٕے ہٕنٛدِ باپتھ۔ مگر ٹھیٖک گژھنَس منٛز چھُ وق لگان۔ مگر تُہۍ چھِو یہِ زانان زِ از کل چھُ یہِ سورُے تیار تہٕ گاڑِ منٛز بِہِتھ میلان، پکان پکان میلان۔ مگر أسۍ ہٮ۪کو نہٕ خۄداے سٕنٛدِس راجس منٛز یِتھ خطاب پرٛٲوِتھ، یوٚدوَے تُہۍ چھِو یژھان ٹھیٖک گژھُن، مگر سورُے چھُ پننِس وقتس پٮ۪ٹھ سپدان۔ یوٚدوَے تُہۍ کُنہِ کمرس رنٛگ چھِو یژھان کرُن، تۄہہِ پٮ۪ن دیوارو پٮ۪ٹھ تصویٖرٕ بۄن والنہِ تہٕ فرنیچر نٮ۪بر کڑُن، قٲلیٖن ؤلِتھ تھاوٕنۍ، دارٮ۪ن ہٕنٛدۍ پایپن پٮ۪ٹھ ٹیپ لگاوُن، تۄہہِ پیٚیہِ دیوار تیار کرنہِ، تۄہہِ پیٚیہِ گۄڈٕ اکھ رنٛگ کرُن تہٕ سُہ ہۄکھناوُن، پتہٕ پیٚیہِ تۄہہِ رنٛگُک بیٛاکھ کوٹ کرُن۔ تۄہہِ پیٚیہِ ٹیپ تُلُن، تۄہہِ پیٚیہِ رنٛگہٕ سۭتۍ خراب گٔمٕتۍ سٲری پلو تُلٕنۍ، تۄہہِ پیٚیہِ فرنیچر دوبارٕ اندر ژانُن، تصویٖرن پیٚیہِ۔ تَمہِ پتہٕ ؤنِو تُہۍ، آہ۔ مگر تتھ باپتھ پیٚیہِ واریاہ قدم تُلٕنۍ۔ بتہٕ رنُن تہِ چھُ اکھ طریٖقہٕ، شُرٮ۪ن ہٕنٛز پرورش کرٕنۍ تہِ چھُ اکھ طریٖقہٕ۔ کُنہِ طریٖقٕچ بٮ۪مٲرۍ ٹھیٖک گژھنس تہِ چھُ واریاہ طریٖقہٕ۔ بہٕ زانن سۄ اکھ زنان، ییٚمِس زن بٮ۪مٲرۍ ٲس۔ سۄ گٔے ترٛٮ۪ن ڈاکٹرن نِش، دۄیہِ لٹہِ کوٚرُن الٹراساؤنڈ، دۄیہِ لٹہِ کوٚرُن خوٗنس جانچ تہٕ واریاہ قۄدرتی طریٖقہٕ تہِ آزمٲوِن۔ وۄنۍ گٔے سۄ آپریشن باپتھ تیار، مگر تمہِ برونٛہہ آپریشن باپتھ تیار کرنہٕ خٲطرٕ پیٚیہِ تٔمِس واریاہ کینٛہہ کرُن۔ جلدی پیٚیہِ تٔمِس بڑِ أنٛدرم تہٕ پیشابچہِ جایہِ ہٕنٛز صفٲیی کرناوٕنۍ۔ مےٚ چھُ بڑٕ خراب باسان، ییٚلہِ لُکھ چھِ روٗزِتھ گژھان۔ مےٚ چھِ نفرت گژھان، ییٚلہِ کٲنٛسہِ سۭتۍ کینٛہہ سپدان چھُ۔ خۄدا چھُ تیار آسان تٔمِس ٹھیٖک کرنہٕ باپتھ، سُہ مٔشراوِ سورُے کینٛہہ، مگر لوٗکھ چھِ أڑی وَتہِ ہٮ۪متھ ہاران۔ شاید مےٚ پَزِ ہے گۄڈَے یہِ پرٛژھُن زِ ییٚتہِ چھا کانٛہہ اِنسان یُس پٔزۍ پٲٹھۍ ٹھیٖک چھُ یَژھان گژھُن؟ ٹھیٖک چھُ۔ مےٚ چھُ یقیٖن ییٚمہِ وقتہٕ آسن واریاہ لُکھ ٹی وی ذٔریعہٕ وٕچھان، تہٕ بے شک بہٕ چھَس یِم میٖٹِنٛگ ییٚمہِ باپتھ کران، بہٕ چھَس تۄہہِ پننہِ پانہٕ وٕچھُن یژھان، مےٚ چھُ تۄہہِ سۭتۍ محبت۔ مگر میانہِ یہِ کرنُک بوٚڑ وجہ چھُ یہِ زِ بہٕ چھَس یژھان یہِ سٲرٕے تعلیٖم گژھِ تِمن لچھِ بٔدٮ۪ن لُکن باپتھ رِکارڈ گژھُن، یِم ٹی وی دٔسۍ وٕچھان چھِ، یِم زن خۄدایس چھِ زانان یا یہِ چھِ مانان تِم ہٮ۪کن خۄدایس سۭتۍ رشتہٕ قٲیِم کٔرِتھ۔ یہِ چھِنہٕ زانان زِ خۄدایس چھُ تِمن سۭتۍ محبت تہٕ زِ عیسیٰ موٗد تِہنٛدِ باپتھ تہٕ تِمن میلہِ جان صحت تہٕ تِم گژھن ٹھیٖک۔ واریاہ لوٗکھ یِمن خۄدایس سۭتۍ رشتہٕ چھُنہٕ آسان، کُنہِ طریٖقہٕ چھِ تِم گُزر بسر کران۔ مگر بہٕ وَنو وۄنۍ تۄہہِ اکھ کتھ، عیسیٰ موٗد تُہنٛدِ باپتھ، تاکہِ تُہۍ ہیٚکِو نہٕ صرف شفاہٕے یوت، بلکہِ تۄہہِ میلہِ تِژھ زندگی، ییٚمیُک تۄہہِ لطف ہیٚکِو تُلِتھ۔ تہٕ بہٕ بوزناوو تۄہہِ اکھ رٕژ شیٚچھ۔ تۄہہِ پیٚیِوٕ نہٕ 100 فیٖصدی ٹھیٖک گژھنس تام غمگیٖن روزُن پیوٚن۔ تُہۍ ہیٚکِو ہر قدمُک لطف تُلِتھ۔ اتھ سفرس منٛز چھِو تُہۍ بٔڑ غلطی کران، یوٚدوَے تُہۍ یہِ کٔرِو نہٕ۔ کیازکہِ شیطانس چھُنہٕ زانٛہہ تہِ تیُتھ شرارت کھسان، یوٗتاہ تٔمِس سانہِ لطف تُلنس پٮ۪ٹھ چھُ کھسان۔ بہٕ چھَس کُنہِ وجہ کِنۍ پننِس پروگرامس "تُلِو لطف زندگی ہُنٛد" ونان۔ مےٚ ژور نہٕ یہِ سونٛچنہٕ سمجھنہٕ ورٲے، مگر یہِ چھُ پوٚز زِ میانہِ زندگی منٛز ٲس لطفٕچ کمی۔ میٲنۍ مٲلۍ اوس میون لۄکچار ژوٗرِ کوٚرمُت تہٕ مےٚ لٔگۍ واریاہ ؤری یہِ ہیٚچھنس منٛز زِ أکِس بٔڑِس اِنسانس منٛز تہِ چھُ بچہٕ آسان۔ شُرۍ چھِ ہر چیٖز گِنٛدُن بناوان تہٕ ہر چیٖزُک چھُ لطف تُلان۔ مےٚ چھُ اَکہِ لٹہِ غلطی گژھنس پٮ۪ٹھ پننِس لۄکٹِس نیٚچوِس أکِس کوٗنس منٛز کھڑا کرُن یاد۔ مےٚ ووٚن تس، "تتٮ۪تھ 15 مِنٹن روز کھڑا۔" 3 مِنٹہِ پتہٕ اوس سُہ گِنٛدان وال پیپرس پٮ۪ٹھ بنیمتٮ۪ن پوشن سۭتۍ۔ شُرٮ۪ن منٛز چھِ قٲبلیت آسان تھوٚد وۄتھنٕچ۔ میون مطلب چھُ، تِم چھِ جلد کتھٕ مٔشراوان، مگر أسۍ چھِ تِمن منٛز پھٔسِتھ روزان۔ بہٕ ہٮ۪کہٕ ہا پننِس لۄکچارس منٛز پھٔسِتھ۔ بہٕ زانکھ تِتھۍ واریاہ لوٗکھ، یِم پننِس لۄکچارس منٛز پھٔسِتھ چھِ۔ بہٕ تہِ پھنسہٕ ہا، ییٚلہِ زن میٲنۍ گۄڈٕنِکۍ خاندارن مےٚ دھوکہٕ دِژیو۔ سُہ اوس بیٚین زنانن سۭتۍ پھیران، تٔمۍ دیُت مےٚ دھوکہٕ۔ بہٕ ترٛٲونس تہٕ مےٚ ٲس نہٕ روزنس کانٛہہ جاے۔ پتہٕ دِژ مےٚ أکۍ کلس تیٖل دِنہٕ واجنہِ زنانہِ پناہ۔ بہٕ کیٛاہ کرٕ ہا؟ بہٕ ہٮ۪کہٕ ہا پھٔسِتھ، ییٚلہِ زن بہٕ یہِ یقیٖنُک پرچار ٲسٕس کران تہٕ مےٚ گوٚو کینسر۔ ییٚتہِ چھِ واریاہ مقام آسان، ییٚتٮ۪تھ أسۍ پھٔسِتھ ہٮ۪کو۔ مگر یوٚدوَے تُہۍ یٔژھِو نہٕ، تُہۍ ہیٚکِو نہٕ پھٔسِتھ۔ تہٕ بہٕ ٲسٕس نہٕ پھسُن یژھان۔ تہٕ نہ بہٕ چھَس یژھان تُہۍ گٔژھِو پھسٕنۍ۔ اَمہِ باپتھ چھَس بہٕ تۄہہِ آزٲدی دِنہِ آمٕژ۔ تہٕ ٹی وی دٔسۍ وٕچھن والٮ۪ن واریاہن اِنسانن یہِ ؤنِتھ مدد کرنہِ زِ عیسیٰ موٗد تاکہِ تۄہہِ میلہِ زندگی تہٕ تمیُک لطف تہٕ یوٗتاہ میلہِ زِ نٮ۪بر پیٚیہِ ؤسِتھ۔ تُہۍ چھِو شیطانس مُتعلق زانان، شیطان چھُ زٔمیٖنس پٮ۪ٹھ زِندٕ تہٕ پھۄلان تہٕ پھوٗلان، تہٕ سُہ چھُ آمُت ژوٗرِ نِنہِ تہٕ برباد کرنہِ۔ مگر عیسیٰ ہن ووٚن، "بہٕ آس تاکہِ تۄہہِ میلہِ زندگی ہُنٛد لطف۔" بہٕ چھُس یژھان زِ تُہۍ کٔرِو آز مےٚ سۭتۍ فٲصلہٕ زِ تُہۍ گٔژھِو آزاد۔ تُہۍ ہیٚچھِو پننہِ زندگی ہُنٛد لطف تُلُن تہٕ پننہِ باقٕے زندگی گُزٲرِو پوٗرٕ صحت مند پرٛٲوِتھ۔ أزیُک یہِ اِشارٕ چھُنہٕ کمزور دِلہٕ والٮ۪ن تہٕ سورُے کینٛہہ آسان یژھن والٮ۪ن باپتھ، بلکہِ چھُ ہر کٲنٛسہِ تس اِنسانس باپتھ یُس ایٖماندٲری سان پٔزۍ پٲٹھۍ یژھان چھُ ٹھیٖک گژھُن۔ یوحنا 5:16، مےٚ ووٚن ڈیوس زِ آز بیٚہمہٕ بہٕ ہُتھ کُرسی پٮ۪ٹھ تہٕ کرٕ ہا تس سۭتۍ أکِس ماجہِ ہٕنٛدۍ پٲٹھۍ کتھ۔ آمیٖن۔ اس لیے مانو آز تُہنٛز مٲج چھِ بِہِتھ تۄہہِ سۭتۍ کتھ کران تُہنٛز زندگی باپتھ۔ تُہنٛز زندگی گژھِ سٮ۪ٹھاہ جان۔ آمیٖن۔ کٲنٛسہِ پزہن یِم کتھ تۄہہِ شاید واریاہ برونٛہہ وننہِ۔ بایبلس منٛز یوحنا کِس ییٚمِس نفرس باپتھ پرچار کرُن چھُ مےٚ بڑٕ خۄش کران۔ کینٛہہ کتھ چھِ بڑٕ آسان یِم اسہِ پسند چھِ آسان، تہٕ یہِ ہِش چھِ میٲنۍ ساروی کھۄتہٕ من پسند کتھ۔ أسۍ چھِ تس موزوٗر انسان ونان۔ گۄڈٕنِکِس ادھیایہِ پٮ۪ٹھ کرو شروٗع، پٲنٛژمِس ادھیایہِ پٮ۪ٹھ کرو شروٗع، آیات 1 پٮ۪ٹھ، ییٚمہِ مُطٲبِق، امہِ پتہٕ اوس تتہِ یہودین ہُنٛد اکھ بوٚڑ دۄہ تہٕ تتہِ اوس دعوت تہٕ تتہِ گوٚو عیسیٰ یروشلم۔ یروشلمس منٛز اوس کٹہٕ پھاٹکس نِش اکھ کۄنٛڈ تہٕ تتھ ٲسۍ پانٛژھ دروازٕ۔ اتھ مُتعلق سوٗنٛچِو، پانیُک اکھ کۄنٛڈ تہٕ أنٛدۍ پٔکۍ عمارت تہٕ تتھ چھِ پانٛژھ دروازٕ۔ اتھ منٛز ٲسۍ واریاہ بٮ۪مار، أنۍ، لٔنٛگۍ تہٕ ہوٚکھمٕتۍ انٛگہٕ وٲلۍ پیمٕتۍ آسان تتٮ۪تھ پتھر، کیازکہِ پننِس وقتس پٮ۪ٹھ ٲسۍ خۄداے سٕنٛدۍ فرشتہٕ کۄنٛڈس منٛز ؤسِتھ پونۍ ہِلاوان۔ یُس کانٛہہ گۄڈٕنٮ۪تھ وسہِ ہے، سُہ اوس بالکل ٹھیٖک گژھان، چاہے تٔمِس کانٛہہ تہِ بٮ۪مٲرۍ آسہِ ہے۔ تٔمِس کانٛہہ تہِ بٮ۪مٲرۍ آسہِ ہے، سُہ گژھِ ہے ٹھیٖک۔ یعنی، ؤریَس منٛز اوس اَکہِ لَٹہِ کٲنٛسہِ أکِس اِنسانَس سۭتۍ معجزٕ سپدان۔ مےٚ چھِ خوشی زِ أسۍ چھِنہٕ وُنہِ تہِ اَمہِ طریٖقہٕ زِندٕ روزان۔ آمیٖن۔ أسۍ تہِ ہٮ۪کو جان سبق ہیٚچھِتھ، ییٚمِس اِنسان سٕنٛزِ زِندگی کُن وٕچھِتھ۔ تَتہِ اوس اکھ اِنسان یُس پیومُت اوس 38 ؤرِیو پٮ۪ٹھ۔ أسۍ چھِ وَنان، سُہ اوس پھسیومُت تہٕ تٔمِس ٲس کانٛہہ پرٛٲنۍ بٮ۪مٲرۍ۔ ویسے وَنو بہٕ تۄہہِ، آز چھِ أسۍ کَتھ کَران جذبٲتی بٮ۪مٲرٮ۪ن مُتعلق۔ مگر کیٛاہ تۄہہِ چھا پَے زِ یوٚدوَے تۄہہِ شرارتی مِزاز آسہِ، واریاہ شرارتی مِزاز، تہٕ تُہنٛدٮ۪ن جذباتن آسہِ زکھ واتان روزان لگ بگ ہر وقتہٕ، سۄ چھِ اکھ بٮ۪مٲرۍ، اکھ دۄکھ۔ یوٚدوَے تُہۍ محفوٗظ چھِو نہٕ محسوٗس کران تہٕ کھوژان روزان چھِو ہمیشہٕ، کُنہِ تہِ وقتہٕ چھِو نہٕ کانٛہہ تہِ زوکھم یژھان تُلُن تہٕ لُکن چھِو پانس سۭتۍ بد ورتاو دِوان کرنہٕ، تُہۍ چھِو نہٕ کٲنٛسہِ تہِ برونٛٹھ یِوان، یہِ چھِ اکھ بٮ۪مٲرۍ، اکھ دود۔ خۄداے چھُنہٕ یژھان تُہۍ روٗزِو امہِ طریٖقہٕ زِندٕ۔ سُہ یُس نیٚچوۍ آزاد کوٚر، سُہ چھُ پٔزۍ پٲٹھۍ آزاد۔ پاک روحس نِش سٔز وتھ ہیٚچھنہٕ باپتھ چھُ آزاد۔ سُہ سورُے وننہٕ باپتھ چھُ آزاد یہِ زندگی منٛز مُمکِن چھُ۔ عیسیٰ ہن چھُنو تۄہہِ دوبارٕ پرٛاونُک مۄل دیُتمُت۔ تِمو چھُ ڈاکٹر سُنٛد فیس دیُتمُت، ڈاکٹر پاک روحس۔ تِمو ہیوٚت 2000 ؤری برونٛہہ کراسس پٮ۪ٹھ سورُے مٔلۍ۔ تِمو دیُت پنُن خوٗن تمیُک قۭمتھ۔ میانہِ خیال ہٮ۪کو أسۍ کم سے کم یہِ کٔرِتھ زِ أسۍ تُلو تمہِ آزٲدی ہُنٛد لُطف یۄس عیسیٰ ہن مٔرِتھ اَسہِ دِونٲو۔ سانہِ باپتھ دِژ تٔمۍ قُربٲنی۔ 38 ؤرِیو پٮ۪ٹھ اوس سُہ اِنسان ہُتٮ۪تھ پٮ۪تھ تہٕ پتہٕ آو عیسیٰ توٚتتھ۔ عیسیٰ ہن وُچھ سُہ لاچار پٮ۪تھ۔ یہِ چھِ آیات 6۔ بہٕ وَنو وۄنۍ تۄہہِ آیات 6۔ پٔتۍ کِنۍ بیٚہن والیو دوستو، شُکریہ۔ عیسیٰ ہن وُچھ سُہ لاچار پٮ۪تھ تہٕ زٲنِتھ زِ یہِ چھُ واریاہ دۄہو پٮ۪ٹھ اَتٮ۪تھ یہِ پٮ۪تھ تہٕ پرٛژھنَس اکھ کَتھ، ژٕ چھُکھ یژھان ٹھیٖک گژھُن؟ تِمو وُچھ سُہ اِنسان ہُتٮ۪تھ پٮ۪تھ معذوٗر 38 ؤرِیو پٮ۪ٹھ، پرٛژھنَس، کیٛاہ ژٕ چھُکھ یژھان ٹھیٖک گژھُن؟ کتھ چھِ سٮ۪ٹھاہ سخت۔ بہٕ چھَس پٔزۍ پٲٹھۍ از پننٮ۪ن ناظریٖنن یہِ پرٛژھُن یژھان۔ کینٛہَن لوٗکَن چھِ پنٕنۍ کمزوری پسند آسان۔ سۄ چھِ تِہنٛز پہچان بنان۔ بہٕ چھَس نہٕ محفوٗظ باسان، بہٕ چھَس کھوژان، مےٚ چھُ کھوژُن یِوان، مےٚ چھُنہٕ پنُن بس۔ بہٕ چھَس کھوژان، مےٚ سۭتۍ چھُ بد سپُدمُت واریاہ کینٛہہ مسلہٕ۔ میٲنۍ خانٛدارن ترٛٲونَس بہٕ بیٚیِس کَنہِ زنانہِ ہِنٛدِ باپتھ بہٕ ہٮ۪کہٕ نہٕ یہِ مٔشرٲوِتھ۔ اکھ نوٚو رۄخ اپناوُن تہٕ ونُن چھُ، بہٕ ہٮ۪کہٕ زندگی منٛز مسیحس دٔسۍ یُس طاقت مےٚ میوٗلمُت چھُ کینٛہہ تہِ کٔرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ تتھ مُتعلق کینٛہہ تہِ کٔرِتھ یہِ مےٚ راورومُت آسہِ۔ مگر تتھ باپتھ ہٮ۪کہٕ واریاہ کینٛہہ کٔرِتھ، یہِ باقٕے چھُ۔ بہٕ چھَس نہٕ یژھان زِ تُہۍ سمجھِو مےٚ سخت۔ یہِ چھُنہٕ زِ مےٚ چھَنہٕ تُہنٛز دگ پَے، مےٚ چھِ دگ برداشت کٔرمٕژ۔ بہٕ چھَس دگہِ مُتعلق زانان۔ مےٚ چھُ تمیُک تجرُبہٕ۔ یہِ تہِ چھَس زانان زِ تُہۍ ہیٚکِو زندگی منٛز واریاہ کینٛہہ میٖلِتھ۔ تہٕ یِم لوٗکھ غمگیٖن چھِ، بہٕ چھَس نہٕ یژھان تِم روزن ہمیشہِ غمگیٖن۔ بہٕ چھَس نہٕ تۄہہِ تُہنٛدِ بقایا زندگی منٛز زخمی وٕچھُن یژھان۔ بہٕ چھَس تۄہہِ پوٗرٕ بٔرِتھ وٕچھُن یژھان، پوٗرٕ صحت مند تہٕ ٹھیٖک۔ بہٕ چھَس وٕچھُن یژھان تۄہہِ جوشہٕ سۭتۍ لبالب، پاک روحس سۭتۍ بٔرِتھ، خۄدایَس باپتھ کینٛہہ کران تہٕ شیطانَس سۭتۍ ہر دۄہ بدلہٕ ہٮ۪وان۔ تَمہِ باپتھ یُس تٔمۍ تۄہہِ سۭتۍ ہر دۄہ کوٚروٕ۔ بہٕ ہٮ۪کہٕ نہٕ شیطانَس بدلہٕ ہٮ۪تھ، یوٚدوَے بہٕ گرِ بیٚہمہٕ بُتھ ہٕنرٲوِتھ تہٕ تَتھ پننہِ زندگی پٮ۪ٹھ ترس کھٮ۪س یۄس مےٚ میٖجمٕژ ٲس۔ مےٚ کوٚر یہِ ؤری وادن، مگر اَز چھَس بہٕ شیطانَس بدلہٕ ہٮ۪وان، یہِ تٔمۍ مےٚ سۭتۍ کوٚرمُت اوس۔ أسۍ چھِ ناکارگی بدلہٕ جٲنی کٔرِتھ تَس سۭتۍ بدلہٕ ہٮ۪وان۔ کیٛاہ ژٕ چھُکھ یژھان ٹھیٖک گژھُن پٔزۍ پٲٹھۍ؟ أسۍ چھِ ییٚتٮ۪تھ تس اِنسان سٕنٛدۍ مسلہٕ نظر دِوان۔ ہے خۄداے، مےٚ نِش چھُنہٕ کانٛہہ اِنسان ییٚتٮ۪تھ زن ییٚلہِ پونۍ ہِلاونہٕ یی، مےٚ والہِ ہے کۄنٛڈس منٛز۔ یوٚدوَے تُہۍ رژھ کھنٛڈ تہِ عقل مند ٲسِو، 38 ؤرین منٛز ٲسِو تُہۍ کم سے کم کۄنٛڈٕ کِس بٔٹھِس تام وٲتمٕتۍ۔ سُہ اوس نہٕ ہٮ۪کان نٔژِتھ پھِرِتھ، مگر یہِ اوس نہٕ کُنہِ تہِ جایہِ لیٖکھِتھ، سُہ اوس بالکل معذوٗر۔ یوٚدوَے کانٛہہ اِنسان کھۄکھٕج ہیٚکہِ کٔرِتھ، اوٚڑ اِنچ یا 1 اِنچ ہر ؤری 38 ؤرین منٛز واتہِ ہے سُہ بٔٹھِس تام کم سے کم، تہٕ پوٗنۍ ہِلُن شروٗع گژھنہٕ پٮ۪ٹھٕ پزِ ہے تس تتھ اندر وۄٹھ ترٛاوٕنۍ۔ مگر نہ، سُہ اوس تتٮ۪تھ پٮ۪تھ وٕچھان زِ کانٛہہ بیٛاکھ یِیہِ ہے تہٕ کرِ ہے تسٕنٛدِ باپتھ۔ مےٚ ووٚن زِ سُہ اوس یژھان کانٛہہ بیٛاکھ گوٚژھ یُن تسٕنٛدِ باپتھ۔ تسٕنٛدِ باپتھ گوٚژھ کانٛہہ بیٛاکھ یُن یُس تٔمۍ سٕنٛز کٲم کرِ ہے۔ تمہِ پتہٕ یۄس تٔمۍ دوٚیِم کتھ ؤنۍ، تٔمۍ ؤنۍ، مےٚ واتنہٕ برونٛہٕے اوس بیٛاکھ کانٛہہ یِوان تہٕ وسان تتھ منٛز، شرطیہ عیسیٰ ہن آسہِ ہے ووٚنمُت۔ او نہ۔ نہ، نہ، نہ۔ یہِ چھِ بڑٕ دۄکھٕچ کتھ۔ ژٕ چھُکھ ییٚتٮ۪تھ 38 ؤرِیو پٮ۪ٹھ پٮ۪تھ۔ سٲری چھِی ژےٚ برونٛہہ نیران تہٕ کانٛہہ چھُے نہٕ ژےٚ تُلِتھ کۄنٛڈس منٛز ترٛاوان۔ مےٚ وَن، ژٕ کِتھ چھُکھ یہِ برداشت کران؟ أسۍ سونٛچو، سٲنۍ ٹٲٹھۍ عیسیٰ ہن آسہِ ہے تٔمِس یہِ ووٚنمُت، مگر نہ، تٔمۍ ووٚن تٔمِس اِنسانس، وۄتھ تھوٚد۔ ؤنِو، بایبلس منٛز پٔرِتھ کیٛاہ چھُو تۄہہِ پَے لگان؟ اَسہِ چھُ فِکری تران زِ تِمو ووٚن تس زورٕ، وۄتھ تھوٚد۔ تہٕ تِہنٛز دوٚیِم کتھ چھِ مےٚ بڑٕ پسنٛد۔ خۄدا چھُنہٕ یژھان صرف أسۍ گژھو وۄتھنُے یوت، سُہ چھُ یژھان أسۍ گژھو پنُن ژھۄٹھ تہِ صاف کرٕنۍ۔ یوٚدوَے تُہۍ ٹھیٖک چھِو یژھان گژھُن، تہٕ خۄداے سٕنٛدِ راجُک گۄڈٕنیُک اصوٗل چھُ، تۄہہِ چھُو فٲصلہٕ کرُن زِ تۄہہِ چھُو ٹھیٖک گژھُن۔ اَمیُک مطلب چھُ زِ تۄہہِ چھُو پکہٕ فٲصلہٕ کرُن تہٕ تَتھ پٮ۪ٹھ ڈٔٹِتھ روزُن۔ میون مطلب چھُ، تۄہہِ چھُو پانَس سۭتۍ یہِ کَتھ کَرٕنۍ، یہِ کَرُن چھُنہٕ آسان۔ مگر بہٕ ہارٕ نہٕ زانٛہہ تہِ ہٮ۪متھ۔ چاہے اتھ لٔگۍتن کوٗتاہ تہِ وق، میٲنۍ کوٗشش روزِ توتہِ جٲری۔ ییٚلہِ عیسیٰ مےٚ واپس نِنہِ یِیہِ، بہٕ چھُس نہٕ یِمن خراب حالاتن منٛز روزن وول۔ یوٚدوَے کانٛہہ ٹھیٖک ہیٚکہِ سپدِتھ، بہٕ ہٮ۪کہٕ ٹھیٖک گٔژھِتھ۔ خۄداے چھُ یہِ مےٚ کرنہٕ باپتھ وَنہِ، یوٚدوَے سُہ اتھ منٛز مےٚ مدد کرِ، بہٕ کرٕ سُہ ضروٗر۔ مےٚ چھِ پَے زِ یہِ کرُن چھُنہٕ آسان، مگر سُہ کرُن چھُ سٮ۪ٹھاہ سیوٚد تہٕ جان۔ خبر سُہ کۄس جادوٗیی چیٖز چھُس لوٗکن یہِ کرنہٕ باپتھ حوصلہٕ چھُ دِوان تہٕ کینٛہن چھُنہٕ دِوان۔ کیٛاہ تُہۍ چھِوا یہِ میٲنۍ کتھ مانان؟ مانان چھِوا تُہۍ میٲنۍ یہِ کتھ؟ تُہۍ ہیٚکِو قرضہٕ نِش آزاد گٔژھِتھ۔ تُہۍ ہیٚکِو پونٛسہٕ سنبھٲلِتھ، بچت کرُن تہٕ نقد دِتھ چیٖز مٔلۍ ہیوٚن ہیٚچھِتھ۔ تُہۍ ہیٚکِو مُشکِل حالاتن منٛز روٗزِتھ تہٕ خۄش روٗزِتھ۔ کانٛہہ تہِ کھۄڑ چھُنہٕ یُتھ سوٚن یوٚتَتھ نہٕ خۄدا واتہِ تۄہہِ نٮ۪بر کٔڑِتھ۔ مگر تۄہہِ پیٚیہِ اکھ فٲصلہٕ کرُن۔ زندگی ہٕنٛدِس أکِس مقامس پٮ۪ٹھ کوٚر مےٚ فٲصلہٕ، یوٚدوَے کانٛہہ ہیٚکہِ ٹھیٖک سپدِتھ، سۄ ٲسٕس بہٕ۔ مےٚ منٛز چھُ وُنہِ تہِ سۄ درٛاڈ وُنہِ۔ بہٕ چھَس یہِ وَنُن یَژھان زِ چاہے بہٕ تۄہہِ برٛونٛہہ کَنہِ کوٗتاہ تہِ پرٛچار کَرٕ، تَمیُک اَکھ حِصہٕ چھُ یُس تۄہہِ چھُ کَرُن۔ یہِ کٲم ہیٚکہِ نہٕ کانٛہہ زبردستی تۄہہِ اَتھِ کَرنٲوِتھ۔ تۄہہِ چھُو ژھانٛڈُن پانَس اَندَر خۄداے سُنٛد طاقت تہٕ تۄہہِ چھُو یہِ سَمجھُن زِ یہِ چھُ اَکھ طریٖقہٕ تہٕ تَتھ لَگہِ تُہٕنٛدِ یَژھایہِ کھۄتہٕ زیادٕ وقت تہٕ تَتھ منٛز یِن واریاہ مُشکِل، یوٗتاہ نہٕ تۄہہِ سوٗنٛچمُت آسِوٕ۔ مگر بہٕ چھَسو پوٚز وَنان زِ بہٕ چھَس تَس باپتھ مُصیٖبت تُلُن تیار، ییٚمہِ سٕنٛدِ سۭتۍ میون جان سپدِ۔ بجایہِ اَمہِ کھۄتہٕ کینٛہہ نہ کٔرِتھ روزٕ بہٕ غمگیٖن، دۄہ تہٕ راتھ روزٕ وَدان۔ آمیٖن۔ اَوَے چھو تۄہہِ اَکھ فٲصلہٕ کَرُن، پانَس پٮ۪ٹھ رحم کَرُن چھُو ترٛاوُن۔ ہے خۄداے، مےٚ نِش چھُنہٕ کانٛہہ تہِ اِنسان، ییٚلہِ زَن پون ہِلایہِ، مےٚ والہِ تَتھ کۄنٛڈَس منٛز۔ مگر میٛانہِ واتنہٕ برٛونٛہہ چھُ بیٛاکھ تَتھ منٛز وَسان۔ ویسے چھُنہٕ مےٚ پنٛنِس ورتاوَس پٮ۪ٹھ کانٛہہ تہِ وَش۔ یوٚدوَے تۄہہِ پٮ۪ٹھ آسہِ ہے تہِ گُزریومُت، یہِ مےٚ سۭتۍ اوس گُزریومُت، تُہۍ تہِ کٔرِہِو نہٕ جان ورتاو۔ مےٚ اوس پانَس پٮ۪ٹھ رحم کرنُک مسلہٕ۔ بہٕ ٲسٕس گۄڈٕ پٮ۪ٹھ منسٹری منٛز۔ خۄدایَن ووٚن مےٚ، "ژٕ ہٮ۪کَکھ یا باچار ٲسِتھ یا طاقتور، مگر ژٕ ہٮ۪کَکھ نہٕ دۄنوَے ٲسِتھ۔" بہٕ ژٕ ژار۔ بہٕ ٲسٕس یَژھان یوٚتَتھ ہیٚرِ کَنہِ سٹیجَس پٮ۪ٹھ یِتھ وَنہٕ ہا بہٕ خۄداے سُنٛد طاقتور وعدٕ تہٕ پَتہٕ گَرٕ گٔژھِتھ کھٮ۪مہٕ ہا بہٕ پانَس پٮ۪ٹھ ترس۔ کیٛازِکہِ ڈیو اوس گژھان گولف گِنٛدنہِ دۄہے۔ پٔزۍ پٲٹھۍ چھُ پانس پٮ۪ٹھ رحم کھیوٚن مُورتی پوٗزُن۔ أسۍ چھِ پنُن پوٗرٕ توجہ پانس کُن دِوان تہٕ سونٛچان، "میون کیٛاہ سپدِ، میون کیٛاہ سپدِ، میون کیٛاہ سپدِ، میون کیٛاہ سپدِ؟" بہٕ چھَس سٲرٕے کٲم کران، شُرۍ چھِ گِنٛدنہِ گژھان، وان واران، پتہٕ چھَس بہٕ سورُے وٹان۔ ہُتٮ۪تھ برٛونٛہہ کنہِ ما ہٲیِو یہِ زِ تۄہہِ چھُو نہٕ یہِ زانٛہہ تہِ ووٚنمُت۔ پانس پٮ۪ٹھ رحم چھُ ساروی کھۄتہٕ برباد کرن وول آسان۔ ویسے مےٚ ٲس نہٕ تہِ سٲرٕے سہوٗلیت حٲصِل، یہِ باقین لوٗکن ٲس۔ مےٚ اوس نہٕ یہِ، مےٚ اوس نہٕ ہُہ، پونٛسہٕ ٲسِم نہٕ، پلو ٲسِم نہٕ، بہٕ ٲسٕس غریٖب۔ مےٚ ہیوٚک نہٕ یہِ کٔرِتھ، مےٚ ہیوٚک نہٕ ہُہ کٔرِتھ، میون کیٛاہ سپدِ، میون۔ یہِ ونُن کٔرِو بنٛد، یہِ ونُن کٔرِو بنٛد تہٕ ؤتھِو۔ ؤنِو، بہٕ کرٕ نہٕ پنُن بیٚیہِ اکھ دۄہ برباد پانس پٮ۪ٹھ رحم کٔرِتھ۔ تہٕ شیطانس سۭتۍ کٔرِو جنگ وُنۍ شروٗع، بڑِ آوازِ منٛز سُہ دۄیہِ خٲر ؤنِتھ یُس تُہنٛدِ زندگی منٛز پرٛومُت آسہِ تۄہہِ۔ شیطان، ژٕ چھُکھ مےٚ ونُن یژھان، مےٚ نِش کیٛاہ چھُنہٕ، بہٕ ونے ژےٚ۔ بہٕ چھَس جنتس منٛز گژھن واجیٚنۍ۔ بہٕ روزٕ ہمیشہٕ زِندٕ۔ مےٚ میٖج معٲفی۔ ییٚتٮ۪تھ بِہِتھ واریاہ لوٗکھ آسن سونٛچان، مےٚ سۭتۍ سپُد خراب، صرف مےٚ سۭتۍ، بیٚیہِ کٲنٛسہِ سۭتۍ نہٕ۔ مگر کیٛاہ بہٕ ونو تۄہہِ کینٛہہ؟ آز آسن ییٚتٮ۪تھ تِتھۍ کینٛہہ لوٗکھ، یِمو واریاہ مُصیٖبت آسہِ تُلمُت، یَتھ برٛونٛہہ کَنہِ میٛٲنۍ کَتھ شُرٮ۪ن ہُنٛد گِنٛدُن آسہِ۔ تۄہہِ ٲسِو چاہے کینٛہہ تہِ برداشت کوٚرمُت، کانٛہہ آسہِ تیُتھ، تُہنٛدِ کھۄتہٕ زیادٕ آسہِ أمۍ برداشت کوٚرمُت۔ صرف تۄہہِ یوت آسِوٕ نہٕ برداشت کوٚرمُت، یہِ چھُ سارنٕے پٮ۪ٹھ لاگوٗ۔ یوٚدوَے کانٛہہ ٹھیٖک ہیٚکہِ سپدِتھ، بہٕ ہیٚکہٕ ٹھیٖک سپدِتھ، مگر یہِ چھُ اکھ طریٖقہٕ تہٕ اتھ لگہِ واریاہ وقت۔ پوٚز وَنو، مےٚ چھِ سۄ کتھ پسند یۄس پولسن ؤنۍ فِلِپِیو 3 منٛز زِ بہٕ کرٕ سۄ اکھ کٲم، سورُے مٔشراو یہِ پتھ کُن چھُ تہٕ پکہٕ بہٕ برٛونٛہہ کُن۔ تِمو ووٚن، بہٕ پرٛاوٕ تِم سٲری چیٖز یِم مےٚ دِوناونہٕ باپتھ عیسیٰ موٗد۔ اوے اوس پولسُن یہِ مطلب زِ یہِ کٔرِو اَکہِ مقصد باپتھ، تاکہِ مےٚ میلہِ تِژھ زندگی یۄس حٲرٲنی وجن آسہِ۔ پتہٕ ووٚن تِمو، پولسن ووٚن، بہٕ کرٕ سُہ سورُے یہِ بہٕ ہٮ۪کہٕ کٔرِتھ، سۄ زندگی پرٛاونہٕ باپتھ یۄس دِوناونہٕ باپتھ عیسیٰ موٗد۔ أکِس غمگیٖن مسیحی سٕنٛدِ کھۄتہٕ زیادٕ افسوسٕچ کتھ چھنہٕ بیٚیہِ کانٛہہ تہِ۔ اسہِ پزِ ہمیشہِ خۄش روزُن۔ زانٛہہ پزِ نہٕ غمگیٖن روزُن۔ خۄدایا، رحم کر۔ مےٚ چھُ یاد، ییٚلہِ مےٚ ڈیوس پٮ۪ٹھ شرارت اوس کھسان تہٕ گرِکۍ دروازٕ تہٕ دروازٕ ٲسٕس بہٕ ٹھاسان تہٕ مےٚ ٲس صفٲیی کرٕنۍ پٮ۪وان تہٕ بہٕ ٲسٕس پٔتمِس باتھ روٗمس منٛز بیہان۔ بہٕ ٲسٕس پاخانس برٛونٛہہ کنہِ پتھر بیہان تہٕ میٲنۍ سونٛچ ٲس آسان سٮ۪ٹھاہ ناکارٕ۔ تہٕ میٲنۍ سونٛچ کِژھ ٲس آسان تہٕ پانس پٮ۪ٹھ رحم کرن واجیٚنۍ۔ پوٚز وَنو، بہٕ چھَس ییٚتٮ۪تھ سٲرٕے کٲم کران تہٕ ڈیو اوس بس میچ گِنٛدان۔ سُہ اوس شُرٮ۪ن سۭتۍ تہِ گِنٛدان۔ تٔمِس چھُ بڑٕ لطف میلان شُرٮ۪ن سۭتۍ کُشتی کرنس منٛز تہٕ شُرۍ ٲسۍ تٔمۍ سٕنٛدِس کلس کلپ لگاوان۔ میون اوس نہٕ کٲنٛسہِ تہِ پرواہ۔ بہٕ ٲسٕس ودان تہٕ میون سورُے مسکرا اوس میٲنِس بُتھِس پٮ۪ٹھ پھٔہلان تہٕ ٲنس منٛز وٕچھِتھ ٲسٕس بہٕ ونان، "واہ۔" تَمہِ پتہٕ ٲسٕس بہٕ آتھوارِ دۄہ چرچ گژھان تہٕ بوموارِ دۄہ بایبل ہیٚچھناوان۔ افسوسٕچ کتھ ٲس، ییٚلہِ مےٚ اندر دُنیاہُک طاقت اوس بٔسِتھ، پانس پٮ۪ٹھ رحم کرُن کٔرِو بنٛد۔ کٔرِو رحم کرُن پانس پٮ۪ٹھ بنٛد۔ یہِ سمجھِو، صرف تُہۍ یوت چھِو نہٕ۔ میٲنِس أکِس دوستہٕ سٕنٛدِس نیٚچوِس اوس کینسر۔ تٔمۍ منٛگے سٮ۪ٹھاہ دُعا، یِتھ کٔنۍ أسۍ آسو، أسۍ تہِ کرہو، مگر سُہ گُزریو۔ تہٕ خۄدایَس پٮ۪ٹھ کھوٚت تٔمِس شرارت۔ تٔمۍ وُچھ اَکہِ دۄہ جنتَس کُن تہٕ پرٛژھُن، "ژٕ کَتہِ اوسُکھ، ییٚلہِ میون نیٚچوٗ موٗد؟" تَتہِ بوٗز تٔمۍ پنٛنِس دِلَس منٛز جواب، "تٔتی اوسُس، ییٚتہِ پنٛنِس نیٚچوِ سٕنٛدِس مرنَس پٮ۪ٹھ اوسُس۔" یہِ چھِ واریاہ کَتھٕ یِم زَن اَسہِ چھَنہٕ فِکرے تَران، یِژھ یِم بَڑٕ دردناک چھِ آسان۔ اَسہِ چھُ نۄقصان گژھان، اَسہِ سۭتۍ چھِ نااِنصٲفی سپدان، مگر خۄداے چھُ جان۔ اَتھ منٛز چھُنہٕ کانٛہہ تہِ شک۔ اَسہِ سۭتۍ سپدِ نہٕ زانٛہہ تہِ جان، اگر أسۍ خۄدایَس ناراض گژھو۔ بہٕ ٲسٕس نہٕ کُنی زٔنۍ أمِس سۭتۍ بددوست سپُدمُت، صرف تۄہہِ یوت چھُو نہٕ۔ بد سپُدمُت۔ تہٕ یوٚدوَے کانٛہہ بحال ہیٚکہِ گٔژھِتھ، سۄ ٲسٕس بہٕ۔ سُہ گٔژھِو تُہۍ۔ اگر کانٛہہ بحال ہیٚکہِ گٔژھِتھ، سُہ ٲسِو تُہۍ۔ پزِ دِلہٕ ؤنِو، اگر کانٛہہ ہیٚکہِ بحال گٔژھِتھ، سُہ گژھٕ بہٕ۔ وۄنۍ پھیٖرِو پٲنِس وٲلِس نفرس کُن تہٕ اسان سان ؤنِو، ؤتھِو۔ میٲنۍ دُعا چھِ زِ أزِچ یہِ تعلیٖم بڑاوِ تۄہہِ آزاد گژھنہٕ باپتھ حوصلہٕ، ہر تِتھِ چیٖزٕ سۭتۍ یۄس تۄہہِ خۄدایَس سۭتۍ برونٛہہ کُن پکنہٕ باپتھ رُکاوان چھُو۔ فِلِپِیو 3:13 پولسن ووٚن، "بہٕ چھُس پتھ کُن تِم کتھٕ مٔشراوان تہٕ برونٛہہ کُن چھُس بڑان۔" أسۍ سارنٕے باپتھ چھُ یہِ ضروٗری۔ آز چھِ أسۍ شاندار آفر دِوان، The Everyday Life Bible، The Everyday Life Bible۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔